السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس مُدثر احمد، خدمتِ سفر حج عمرہ سٔروِس پٮ۪ٹھ۔ تُہۍ چھِو وٕچھان کہِ خدمتِ سفر چھُ ہمیشہِ اورینٹیشن دِوان پرٛٮ۪تھ کُنہِ گرُپس 10 دۄہ، 15 دۄہ برونٛٹھ، حتیٰ کہِ کُنہِ دۄہ 20 دۄہ برونٛٹھ۔ سٲری چیٖز چھِ أسۍ تٔتھۍ ٹایمس منٛز پرٛووایڈ کران، چاہے سُہ ٹِکٹ، ویٖزا، چاہے سُہ عمرہ کِٹ آسہِ۔ مگر یُس أزیُک پروگرام چھُ، سُہ چھُ پیکِنگ رِلیٹڈ۔ تُہۍ چھِو وٕچھان کہِ أسۍ چھِ سمجھاوان تۄہہِ اورینٹیشنس اندر پوٗرٕ پٲٹھۍ پرٛٮ۪کٹِکلس اندر، تَتہِ ڈِجٹلایز طریٖقس اندر کہِ تۄہہِ کتھ بیگس منٛز چھُ کینٛہہ تھاوُن حظ۔ مگر یُتھُے یہِ نیرنُک ٹایم چھُ آسان، تُہنٛدٮ۪ن گرن اندر چھِ آسان کینٛہہ لوٗکھ، کینٛہہ نفر، تۄہہِ رِلیٹِو چھِ آسان، دوست چھِ آسان، تِم چھِ تۄہہِ پننہِ حساب ونان پیکِنگ کرٕنۍ۔ مگر اَسہِ چھُ ہمیشہِ تۄہہِ اکھ کتھ بار بار کران عرض کہِ ییٚمہِ ساتہٕ تہِ تُہۍ خدمتِ سفرس سۭتۍ عمرہ کٔرِو، تُہۍ کٔرِو سانہِ اینگلہٕ، کیازِ اَسہِ چھِ آسان پَے کہِ کِتھ کٔنۍ روزِ تُہُنٛد سفر۔ وٕچھ حظ، ماشاء اللہ، تِمن تہِ آسہِ پَے، تِمو تہِ چھُ ٹرٛاوٕل کوٚرمُت۔ مطلب، الحمدللہ، اَسہِ چھِ آسان اکھ واسٹ ایکسپیٖریَنس اَتھ ٹرٛاولِنٛگ اندر۔ اَسہِ چھِ آسان پَے کہِ تۄہہِ خٲطرٕ کیٛاہ مُنٲسِب روزِ، تُہۍ کِتھ کٔنۍ روٗزِو کمفرٹیبل۔ خدمتِ سفر چھُو تُہۍ وٕچھان کہِ تۄہہِ آسہِ سارنٕے حٲج صٲبن یہِ ٹرالی مِلیمٕژ۔ یہِ ٹرالی چھُ تۄہہِ دٮ۪ماغس منٛز گۄڈٕنِکِس صوٗرتس منٛز تھاوُن، یہِ چھُ کیبن بیگ، یعنی کہِ یہِ چھُنہٕ تۄہہِ لگیج، چیک اِن بیگ چھُنہٕ یہِ کینٛہہ۔ کیبن بیگ کرٕ بہٕ کینٛژن الفاظن اندر پوٗرٕ پٲٹھۍ اکھ سِمپل طریٖقس منٛز ہیٚچھناونٕچ کوٗشِش، کیازِ اَسہِ چھُ یہِ ضروٗری یاد تھاوُن کہِ سانٮ۪ن گرُپن اندر چھِ آسان واریاہ تِم لُکھ یِمن نہٕ بِچارو ٹوٹل ٹرٛاولِنٛگ ہٕنٛز پَے چھِ آسان، یِم بِچار لیکھمٕتۍ پٔرمٕتۍ چھِنہٕ آسان کِہیٖنۍ۔ یُس تۄہہِ مےٚ یہِ کیبن بیگ کنسِڈر کوٚر، ووٚن مےٚ تۄہہِ، یہِ چھُ تۄہہِ ہینٛڈ بیگ، یعنی کہِ یہِ چھُ أکِس مستوٗراتہِ تہٕ أکِس مردس پانس سۭتۍ سۭتۍ کنٹِنیوٗ پکناوُن۔ سُہ کِتھ کٔنۍ؟ سرینگرٕ پٮ۪ٹھے ایئرپورٹ پٮ۪ٹھے دِلہِ ایئرپورٹ، دِلہِ پٮ۪ٹھے جدہ، فلایٹہِ اندر ژانُن یہِ، پننہِ جایہِ بیگ تھاوُن۔ تُہۍ چھِو وٕچھان کہِ یتھ چھُ باضٲبطہٕ خدمتِ سفر لیکھِتھ، سارنٕے چھُ کُنُے کلر۔ وۄنۍ آسہِ تۄہہِ ذہنس منٛز ضروٗری کتھ آمٕژ، ہے، اسہِ حظ چھِ گرُپس منٛز نفر 50، أسۍ کِتھ کٔنۍ ہٮ۪کو یاد تھٲیِتھ یہِ چھِ مےٚ پنٕنۍ ٹرالی؟ نہ چھِ یتھ کانٛہہ رز کرٕنۍ، نہ چھِ اتھ کُنہِ جایہِ مارکر سۭتۍ کانٛہہ چیٖز لیکھُن۔ صرف چھُ تۄہہِ زٕ چیٖز یاد تھاوُن۔ فرنٹ سایڈ چھُ یِتھَے کٔنۍ تھاوُن، بہٕ کرٕ بیکٕچ کتھ۔ گۄڈٕنیتھ گوٚو پٔرمَننٹ مارکر اَنُن بلیک کلر، یا ہیٚکِو تُہۍ پنٕنۍ یِم تۄہہِ گرس منٛز ایجوکیٹڈ نفر آسن، تِم ہٮ۪کن باضٲبطہٕ ییٚتٮ۪تھ ناو لیکھِتھ۔ بہٕ دِمہٕ تۄہہِ مثال، مےٚ چھُ ناو عبدالحمید، تُہۍ ہیٚکِو لیکھِتھ باضٲبطہٕ عبدالحمید شارٹس منٛز ییٚتٮ۪تھ۔ دوٚیِم چیٖز چھُ تۄہہِ آیڈینٹِفاے پنُن لگیج کرُن۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ کُنہِ قٕسمٕچ تہِ دٔج تھٲیِتھ، چاہے تُہۍ سُہ رِبن چھِ تھاوان أسۍ بِلوٗ کلرُک، ریڈ کلرُک، کُنہِ قٕسمٕچ دٔج تھٲیِتھ نِشان۔ تَمہِ علاوٕ اگر تۄہہِ باسان چھُو نہ سا بہٕ تھاوٕ اَمہِ علاوٕ، وٕچھِو حظ یہِ کہِ یہِ پینل چھُ ییٚتٮ۪تھ، تُہۍ ہیٚکِو ڈاکٹر ٹیپ أنِتھ، ڈاکٹر ٹیپس پٮ۪ٹھ ہیٚکِو تُہۍ پنٕنۍ ناو ہن باضٲبطہٕ لیکھِتھ۔ مےٚ ہسا چھُ ناو عبدالحمید ملک، روزان چھُس بہٕ سرینگر۔ اتھ منٛز چھُنہٕ محلُک ناو تہٕ ایڈرس سُہ پٔرٹِکیوٗلر ناو لیکھُن، سرینگر کشمیر یا بڈگوم کشمیر یا چاڈورہ کشمیر یا پلوامہ کشمیر یا شُپین کشمیر۔ بہٕ چھُس ونان تۄہہِ، بہٕ لیکھٕ عبدالعزیز شُپین کشمیر، عبدالعزیز سرینگر کشمیر، بیٚیہِ لیکھس بہٕ موبایل نمبر۔ تۄہہِ یی ذہنس اندر کُم موبایل نمبر لیکھُن؟ یِم تۄہہِ گرس اندر بچہِ آسن، تِہنٛدِ موبایل نمبر چھِ تھاوُن لیکھِتھ۔ تُہۍ ہیٚکِو آرام سان یہِ چیٖز تہِ استعمال کٔرِتھ تہٕ یتھ جایہِ تہِ ہیٚکِو لیکھِتھ۔ یتھ جایہِ چھُ امہِ موٗجوٗب لیکھُن اسہِ پٔرمِننٹ مارکر، اگر یہِ تھوٚد ووٚتھ، ییٚتٮ۪تھ ہیٚکِو تُہۍ آرام سان بیٚیہِ تھٲیِو تُہۍ نِشٲنی۔ امہِ علاوٕ چھُ یُس تۄہہِ أسۍ بیگ چھِ دِوان، اتھ چھُ ڈِجٹلایز لاک۔ امیُک پاس وٲڈ چھُ 0 0 تہٕ 0، یعنی ترٛیٚیہِ لٹہِ چھُ 0 0 0، لاک گژھِ یَلہٕ۔ مگر یہِ تہِ چھُو تُہۍ زانان، یُس مےٚ سٹاٹس تۄہہِ سۭتۍ کتھ کٔر کہِ واریاہ لُکھ چھِ آسان بِچارٕ یِمو نہٕ پٔرمٕتۍ لیکھمٕتۍ چھِ آسان کینٛہہ، تِمن چھُنہٕ اتھ لاکس چھیڑُن کِہیٖنۍ، تِم گژھن بِچارٕ پریشان۔ تِمن انن 5، 10، 20، 50 رۄپین انن لاک مٔلۍ، لۄکُٹ سُہ لاک، تِم ہٮ۪کن یِم یتھ منٛز تہِ تھٲیِتھ۔ مگر بہٕ چھُس ونان امہِ علاوٕ تہِ لاک تہِ چھُنہٕ ضروٗرت تھاوُن کِہیٖنۍ، کیازِ یہِ ہینٛڈ بیگ یُس تۄہہِ چھُو، یہِ چھُ تۄہہِ پانس سۭتۍ۔ اتھ گژھِ نہٕ ژوٗر کِہیٖنۍ، اتھ چھُنہٕ لاکُک کانٛہہ مقصدٕے تۄہہِ تھاوُن۔ اگر بہٕ تۄہہِ ونو بہٕ یہِ کتھ، اگر وۄنۍ تۄہہِ پننہِ سیفٹی خٲطرٕ، تیٚلہِ چھُ لاک، ادروایز چھُنہٕ لاک تھاوُن کینٛہہ۔ تُہۍ چھِو وٕچھان کہِ اسہِ چھِ یہِ ٹرالی کٔرمٕژ پرٛووایڈ مردن تہِ تہٕ مستوٗراتن تہِ۔ مگر یہِ تھٲیزیو تُہۍ بیٚیہِ تہِ اکہِ لٹہِ یہِ کتھ، اگر کُنہِ فیملی ہٕنٛدۍ گرس منٛز ژور نفر آسن عمرہس نیران، تتھ منٛز آسن مستوٗراتہٕ ترٛےٚ یا مرد اکھ، یا تتھ منٛز آسن مستوٗراتہٕ ژۄنوَے، چاہے تتھ منٛز آسن مرد زٕ تہٕ مستوٗرات زٕ، ژۄنوٕنی چھُ یہِ بیگ تُلُن۔ اتھ منٛز چھُنہٕ کُنہِ قٕسمُک کمپرومایز کینٛہہ۔ ژۄنوٕنی حٲج صٲبن چھِ یِم بیگ تُلنہِ، ٹرالی، یِم آسن ایئرپورٹس پٮ۪ٹھ یہِ۔ وۄنۍ چھُو تُہۍ وٕچھِنۍ پیکِنگ۔ گۄڈٕنیتھ کرٕ بہٕ تۄہہِ ڈِسکس مردن ہُنٛد عمرہ کِٹ۔ گۄڈٕنِکِس صوٗرتس منٛز ییٚلہِ یہِ مرد گرِ نیرِ، أمِس آسہِ احرام زٕ پچہِ۔ مگر بہٕ چھُسو تۄہہِ ییٚتھی کران کہِ ییٚمہِ ساتہٕ یہِ احرام لاگُن چھُ، یہِ چھُ دہلی ایئرپورٹس پٮ۪ٹھ لاگُن۔ تتٮ۪تھ چھُنہٕ ژھۄٹھ وۄٹھ جٲیِز ترٛاوُن کِہیٖنۍ۔ بہٕ تھاوَن یہِ گرے اتھ کٔڑِتھ یہِ باضٲبطہٕ یہِ نٮ۪بر، یِم کاکز واکز بہٕ ژھٕنہٕ یِم دٲرِتھ، ییٚتٮ۪تھ تھوٚو مےٚ احرام پٔٹ گۄڈٕنِکِس صوٗرتس منٛز اتٮ۪تھ۔ مگر امہِ علاوٕ تہِ چھُ مےٚ ضوٚرتھ، ییٚمہِ ساتہٕ مےٚ گرِ چھُ نیرُن، سُہ چھُ مےٚ احرام بیلٹ ضوٚرتھ۔ یہِ احرام بیلٹ تہِ تھاوٕ بہٕ ییٚتٮ۪تھ حظ۔ امہِ علاوٕ چھُ مےٚ یہِ سایڈ بیگ، یہِ سایڈ بیگ چھُنہٕ یُس تۄہہِ مےٚ پرٛووایڈ کوٚروٕ، یہِ چھُنہٕ اتھ منٛز تھاوُن، یہِ چھُ تھاوُن یہِ سایڈ بیگ سۭتۍ اَسہِ۔ کمہِ موٗجوٗب؟ یُس تۄہہِ اَسہِ ڈاکیومٮ۪نٛٹ کِٹ دیُتوٕ، سُہ یہِ ڈاکیومٮ۪نٛٹ کِٹ گوٚژھ آسُن یتھ منٛز، یہِ گوٚژھ حٲج صٲبس آسُن اویزان نٮ۪بر کُن۔ گوٚو، یہِ چھُنہٕ اتھ منٛز برُن کِہیٖنۍ۔ امہِ علاوٕ چھُ تۄہہِ اَتھ منٛز چپل اکھ بیگ بَرُن۔ یہِ چپل بیگ تہِ تھاوون أسۍ ییٚتہِ آرام سان۔ اَمہِ علاوٕ چھُ تۄہہِ تھاوُن اَتھ منٛز، تُہۍ ہیٚکِو وَتہِ پٔرِتھ، اَتھ کیٛاہ چھِ وَنان، یہِ حظ یہِ سفرٕکۍ دُعا آسَن یا باقٕے کِتاب یِم لیکھمٕتۍ پٔرمٕتۍ آسَن، تِم ہٮ۪کَن باضٲبطہٕ یہِ تہِ تھٲیِتھ۔ اَمہِ علاوٕ چھُ تۄہہِ تھاوُن سفری جانہِ، یہِ حظ یہِ سفری تسبیح، یۄس طواف تسبیح چھِ أسۍ وَنان، طواف تسبیح تہِ تھٲو اَتھ منٛز آرام سان۔ اَمہِ علاوٕ تُہۍ چھِو وٕچھان کہِ اَسہِ دیُت پیسٹ، مسواک، برٛیش، نیل کٹر، سٕژن پن گۄڈ، لانڈری کوپن، واٹر بوٹل، تِم آیٹم چھِنہٕ اَسہِ یَتھ منٛز ضوٚرَتھ تھاوٕنۍ کِہیٖنۍ۔ اَمہِ علاوٕ چھُو تُہۍ ییٚمہِ سایڈٕ وٕچھان یہِ کیبن بیٛاکھ اَکھ، یَتھ منٛز چھُ تۄہہِ کمپلسری اَکھ آیٹم تھاوُن۔ تُہۍ نیٖرِو گَرَس اَندَر بوٗٹھ لَگٲیِتھ، یہِ چھِ مےٚ پَے، سردی ہُنٛد چھُ ٹایم آسان، تۭر چھِ آسان، تُہۍ لٲگِو بوٗٹھ۔ مگر تۄہہِ چھُو اَسہِ ووٚنمُت کہِ احرامَس پٮ۪ٹھ لَگہِ نہٕ بوٗٹھ کینٛہہ، احرامَس پٮ۪ٹھ چھِ چپل کمپلسری۔ یَتھ ایریاہَس منٛز تھٲیِو تُہۍ چپل، یا ییٚتٮ۪تھ تہِ تھٲیِو تُہۍ چپل۔ یِتھ کٔنۍ گژھِ یَتھ بیگَس منٛز گوٚژھ نہٕ اَمہِ علاوٕ کٕہٕنۍ تہِ آیٹم آسُن۔ تُہۍ بٔرِو نہٕ کینچی یَتھ منٛز بیگَس منٛز کِہیٖنۍ، تُہۍ بٔرِو نہٕ نیٖل کٹر اَتھ منٛز کِہیٖنۍ۔ یُس تۄہہِ ممنوع چھُ، یعنی کہِ یُس نہٕ تۄہہِ ایلو کران ایئر لاین کِہیٖنۍ، تِمن آیٹمن ہُنٛد ناو وَنہٕ بہٕ، کٕم آیٹم چھِنہٕ تھاوٕنۍ کینٛہہ۔ گۄڈٕنِکِس صوٗرتَس منٛز چھُ ترٛاوٕنۍ، نیٖل کٹر چھُنہٕ اَتھ منٛز تھاوُن کینٛہہ، سٕژن پن گوٹ چھُنہٕ اَتھ منٛز تھاوُن کینٛہہ، اَتھ منٛز چھُنہٕ تۄہہِ تھاوُن اَمہِ علاوٕ یہِ کینچی کینٛہہ، اَتھ منٛز چھُنہٕ تۄہہِ تھاوُن حظ لِکوِڈ آیٹم کانٛہہ۔ یِمن آیٹمن ہٕنٛز چھُ تۄہہِ پوٗرٕ پٲٹھۍ کوٗشِش کرٕنۍ۔ یُس یہِ تۄہہِ سورُے پیکِنگ تُہۍ یَتھ منٛز کٔرِو، یِہوٚے آیٹم گوٚژھ تۄہہِ کمپلیٖٹلی روزُن صرف حٲج صٲبن سۭتۍ، ییٚمہِ سۭتۍ نہٕ تۄہہِ کُنہِ قٕسمٕچ دِقت واتہِ۔ اَمہِ پتہٕ روٗد تۄہہِ ریٖزن یہِ کہِ ییٚمہِ ساتہٕ تہِ مستوٗرات نیرن یا مرد نیرن سرینگر ایئرپورٹ خٲطرٕ، عمرہ خٲطرٕ، بہٕ کرٕ کپلٕچ کتھ حظ، تۄہہِ چھُو ضروٗری پننہِ سفرٕ کِتھ خٲطرٕ تھاوُن فراک یزار ژور سۭتۍ یا خانڈرس ژور سۭتۍ۔ امہِ علاوٕ چھُ بوٗٹھ تۄہہِ تھاوُن سۭتۍ۔ صُبحس شامس چھِ حٲج صٲبس سردی لگان، سُہ تھایہِ ہلکہٕ سویٹر یا میٲنۍ موج بیٚنہِ تھایہِ شال یا سۄ تھایہِ عبایا۔ یُس تۄہہِ أسۍ ٹرالی یِم پرووایڈ چھُو تُہۍ کران مردس تہِ تہٕ مستوٗرات، امہِ علاوٕ چھُ اکھ تۄہہِ ٹرالی بیٚیہِ انٕنۍ یا تۄہہِ چھُ اکھ بیگ بیٚیہِ انُن، پرچیز کرُن، تتھ منٛز تھٲیِو تُہۍ سُہ آیٹم، یعنی لگیجُک کنسپٹ دِمہٕ بہٕ تۄہہِ۔ یُس تۄہہِ سرینگرٕ ترٛووُ، جدہ رٔٹِو، تۄہہِ گوٚژھ دۄن بٲژن روزُن تیُتُے۔ یتھ منٛز چھِنہٕ پلو تُہنٛدۍ برٕنۍ کینٛہہ، یتھ منٛز چھُنہٕ کُنہِ قٕسمُک آیٹم تیُتھ برُن کینٛہہ، یتھ منٛز بٔرِو تُہۍ میڈِسن تہٕ بیٚیہِ یِم آیٹم۔ اگر بہٕ وۄنۍ مستوٗرات ہٕنٛز کتھ کرٕ، مستوٗرات تہِ چھِ یِمے آیٹم ترٛاوٕنۍ، تٔمِس آسہِ نہٕ احرام وحرام، تٔمِس چھُ اکھ فراک یزار کمپلسری، کیازِ سفرس منٛز چھُ نیرُن، سفرٕ کِس حالتس منٛز ہیٚکہِ کُنہِ ساتہٕ کانٛہہ تہِ فراک یزار اللہ تعالیٰ رٔچھِنۍ ڈیمیج گٔژھِتھ یا ہیٚکہِ موٚکُر گٔژھِتھ۔ تتھ صوٗرتس منٛز چھُ تۄہہِ کُنہِ تہِ صوٗرتس منٛز اکھ فراک یزار سۭتۍ تھاوُن ایمرجنسی خٲطرٕ، بیٚیہِ پنُن میڈِسن سۭتۍ تھاوٕنۍ، بیٚیہِ پنٕنۍ پونٛسہٕ وونٛسہٕ سۭتۍ تھاوٕنۍ۔ تُہۍ ہیٚکِو آرام سان یہِ ٹرٛیول کٔرِتھ۔ مُدا تہٕ مقصد چھُ یہِ ویٖڈیو بناونُک، اورینٹیشن چھُ تۄہہِ آلریڈی آسان نیوٗمُت اَسہِ نِش۔ مُدا تہٕ مقصد چھُ تھاوُن یِہوٚے دٮ۪ماغس منٛز، تۄہہِ گٔژھ نہٕ کُنہِ قٕسمٕچ دِقت وَنٕنۍ۔ ییٚمہِ ساتہٕ تُہۍ ایئرپورٹ ؤسِو، تُہۍ دٔپِو، "مےٚ ہسا گوٚو ہور آیٹم، مےٚ گوٚو"، تَمہِ ساتہٕ پیٚیو تۄہہِ یہِ ویٖڈیو ضروٗری یاد۔ کانٛہہ تہِ کنفیوٗجن روزِ تۄہہِ اَمیُک، تُہۍ ہیٚکِو کال کٔرِتھ سٲنِس کسٹمر کِیَر نمبرس پٮ۪ٹھ، ییٚمیُک کسٹمر کِیَر نمبر چھُ 18008901320، یعنی ٹول فری نمبر کرٕ بہٕ اَکہِ لٹہِ تۄہہِ سۭتۍ شِیر، 18008901320۔ تُہۍ ہیٚکِو سٲنِس کسٹمر کِیَرس سۭتۍ 24x7 کتھ کٔرِتھ۔ امہِ علاوٕ یِم انشاءاللہ گروپس آسان أسۍ نیرن وٲلۍ چھِ، یِتھ کٔنۍ أسۍ گروپ منیج چھِ کران، WhatsApp group, start to end یِتھے کٔنۍ ترٛاوو أسۍ۔ تہٕ انشاءاللہ باقٕے ویٖڈیو تہِ گژھن اکھ زٕ، کِتھ کٔنۍ کیٛاہ چھُ تۄہہِ باقٕے کرُن عمرٕہٕچ تیٲری نیرن برونٛٹھ۔ اکہِ لٹہِ پیٚیہِ سۄ تہِ تۄہہِ ضمنن، سۄ کتھ تہِ کرو دوٚیمِس ویٖڈیوس اندر۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔